السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز چھِ اَسہِ بناوٕنۍ آزٕ مکاے کِتٕنۍ تہٕ مکاے ژۄچہِ۔ اَمہِ باپتھ چھُ مےٚ نیُمُت یہِ اکھ پٔتلہٕ مکاے اوٹ تہٕ یہِ چھانن بہٕ یتھ سرپوشس منٛز بالکل اصل پٲٹھۍ۔ تُہۍ وٕچھتو ویٖڈیو دلچسپی سان تہٕ تُلتو ییٚمہِ ویٖڈیو فٲیدٕ۔ پٔتمہِ ؤری تہِ ٲس مےٚ اکھ ویٖڈیو تۄہہِ سۭتۍ شیئر کٔرمٕژ، یتھ منٛز مےٚ اوس ہومُت مکاے ژۄچہِ بناونُک بالکلٕے آسان طریٖقہٕ، تہٕ امہِ علاوٕ چھِ میانہِ چینلہِ پٮ۪ٹھ مکاے ؤرِ بناونُک آسان طریٖقہٕ ویٖڈیو تہِ تۄہہِ سۭتۍ مےٚ شیئر کٔرمٕژ۔ وۄنۍ گوٚو کینٛہہ ہمشیرٕ آسہٕ بار بار کران مےٚ میسیج زِ بیٚیہِ کٔرۍتو مکاے ژۄچَن ہُنٛد آسان طریٖقہٕ اَسہِ سۭتۍ شیئر، اَسہِ چھِنہٕ مکاے ژۄچہِ بنٲنی یا تہِ چھِ بناونہٕ پتہٕ پھٕٹان۔ اس لیے زون مےٚ مُنٲسِب، مےٚ دوٚپ چلو آز کرو تۄہہِ سۭتۍ مکاے ژۄچہِ شیئر، بیٚیہِ کرو مکاے کِتٕنۍ شیئر، تِکیازِ اگر نہٕ تۄہہِ مکاے ژۄچہِ تگان بناونہِ تہٕ سٹارٹس منٛز بنٲیِو تُہۍ گۄڈٕ مکاے کِتٕنۍ۔ یپٲرۍ چھِو تُہۍ وٕچھان پٔتلَس منٛز چھِ مےٚ لٲجمٕژ آبہٕ ہن تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ اوٹ۔ یہِ اوٹ چھُ مےٚ اَتھ منٛز تیار کَرُن۔ اَتھ ٲٹِس گژھِ حلوٕ ہیوٗ بَنُن۔ وۄنۍ گوٚو اَتٮ۪تھ چھُ مےٚ اَتھ ٲٹِس گٮ۪و یا تیٖل اَکھ زٕ چمچہٕ تہِ ایڈ کَرٕنۍ، تِکیٛازِ آز چھُ مےٚ نیوٗمُت اوٹ زیادَے پَہنَتھ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ حسبِ ضروٗرت تِلہٕ ہن تہِ۔ وۄنۍ چھِ مےٚ پَتہٕے زِ تُہۍ کٔرِو بار بار سوال زِ آب کوٗتاہ ترٛووٕ اَتھ مکاے ٲٹِس۔ اکھ پٔتلہٕ ترٛوو مےٚ مکاے اوٹ تہٕ اکھ پٔتلہٕ اوس مےٚ اَتھ منٛز آب تہِ ترٛوومُت۔ وۄنۍ گوٚو بیٛاکھ کَتھ چھِ زِ کُنہِ ٲٹِس چھُ کَم آب شرٛوپان، کُنہِ ٲٹِس چھُ زیادٕ آب شرٛوپان۔ اس لیے پَزِ گۄڈٕنٮ۪تھ، یعنی کہِ اگر اکھ پیالہٕ ترٛوو اوٹ، دوٗن پیالہٕ ترٛاووس آب۔ پَتہٕ اگر اَسہِ باسہِ کَم پَہَن چھُس، کَروس بیٚیہِ تھوڑا سا آبہٕ چمچہٕ زٕ ژور پَتہٕ ایڈ، کھلَن دِوان دِوان۔ ییٚمہِ ساتہٕ أسۍ یہِ اوٹ ییٚکیٛاہ تیار چھِ کَران، اَتھ سٹیجَس پٮ۪ٹھ تہِ ہٮ۪کو أسۍ تھوڑا اَتھ بیٚیہِ آب قطرٕ ترٛٲوِتھ، اگر اَسہِ باسہِ یہِ چھُ خۄشکُے روٗدمُت۔ وۄنۍ گوٚو، ییٚمہِ کَتھِ ہُنٛد گژھِ تھاوُن خیال زِ اوٹ گژھِ نہٕ زیادٕ خۄشٕک یا زیادٕ توٚن تہِ گژھُن کینٛہہ، یہِ گژھِ برابر مقدارَس منٛز گژھُن۔ یِہوٚے حلوٕ ہیوٗ تُہۍ چھِو وٕچھان، اوٹ کوٚر مےٚ برابر تیار، بالکل چھُ یہِ حلوٕ ہیوٗ بنیومُت۔ تیُتھ حلوٕ یَتھ زَن میٚژِ ہِش تہِ بَنَن۔ یَتھ کَتھِ کُن تہِ تھٲیزیو ظۄن، نہ چھِ اَتھ منٛز بیکِنٛگ سوڈا یِوان استعمال کرنہٕ، نہ بیکِنٛگ پوڈَر، تہٕ نہ چھِ اَتھ منٛز کھنٛڈ یا نوٗن یِوان استعمال کرنہٕ۔ تِکیٛازِ اَتھ ٲٹِس چھُ پَنُن لَذت آسان تہٕ اَتھ چھِ سپیشَل ژۄچہِ بَنٲیتوس یا مکاے کِتٕنۍ بَنٲیتوس یا مکاے کُلچہِ بَنٲیتوس، طریٖقہٕ چھُ یِہوٚے اَکُے۔ تہٕ مکاے کُلچہِ چھِ ہَنا ڈِفرَنٛٹ طریٖقہٕ یِوان بَناونہٕ۔ اوٹ بَناونُک طریٖقہٕ چھُ سیم، تہٕ سُہ چھُ مےٚ تۄہہِ اوترٕ تہِ ہوومُت زِ مکاے کُلچہِ کِتھ کٔنۍ بَناوو اَتھ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ مےٚ نیوٗ اَکھ پالتھیٖن بیگ۔ یہِ پالتھیٖن بیگ گژھِ صاف شفاف آسُن۔ دۄیو اَنٛدو کوٚر مےٚ یہِ کَٹ تہٕ یہِ ترٛاوَن بہٕ وۄنۍ شیٖرِتھ۔ تہٕ اَتھ چھُ مےٚ دۄنوٕیو اَنٛدو تیٖل مَتھُن، یعنی کہِ پیٚٹھمِس تَہَس تہٕ بٔنمِس تَہَس، أنٛدٕرۍ کِنۍ یَپٲرۍ کِنۍ بہٕ اَتھ ژوٚٹ ترٛاوٕ، یعنی کہِ یَتھ سایڈَس اَسہِ ژوٚٹ چھِ بَناوٕنۍ۔ نیٚبٕرۍ کِنۍ یُس حِصہٕ چھُ، تَتھ چھُنہٕ تیٖل مَتھُن کینٛہہ، تَتھ کَمہِ خٲطرٕ مَتھو؟ وٕچھتو تُہۍ، یَتھ موٚتھ مےٚ تِلہٕ قطرٕ دۄنوٕنیو اَنٛدو، یعنی کہِ یُس ژۄچہِ پٮ۪ٹھ یی ترٛاونہٕ تہٕ یُس یہِ، یا ٲٹۍ پیٖرَس پٮ۪ٹھ یی ترٛاونہٕ تہٕ یُس حِصہٕ اَتھ تَلہٕ یی ترٛاونہٕ، اَتھ سٲرسٕے موٚتھ مےٚ تیٖل تہٕ دیُتمَس پوٗرٕ پٲٹھۍ پھَش۔ تُہۍ چھِو وٕچھان دوٚیمِس سایڈَس تہِ۔ اَمہِ پَتہٕ چھُ مےٚ تُلُن ٲٹۍ پیٖرٕ اَکھ یا ٲٹۍ دۄگُل اَکھ، رفلی تہِ اگر أسۍ تُلو ٲٹۍ دۄگُل اَکھ، تہٕ یہِ ٲٹۍ دۄگُل چھُ أتھۍ شیٖٹَس پٮ۪ٹھ ترٛاوُن۔ ییٚمی طریٖقہٕ چھُ یہِ فولڈ کَرُن تہٕ اَمہِ پَتہٕ چھِ اَتھ اَتھٕ سۭتۍ یا چَکلَم سۭتۍ یا کُنہِ تہِ طریٖقہٕ ہاوٕ بہٕ تۄہہِ کِتھ کٔنۍ بَناوٕ بہٕ اَتھ ژوٚٹ۔ فی الحال تُلہٕ بہٕ اوٹ ییٚمہِ بانہٕ منٛزٕ۔ یہِ چھُ اوٹ ہَنا شیٚہلیومُت، تھوڑا چھُ سَکوچنُے سَکوچنُے، اَتھٕ چھُ اَتھ منٛز دَران۔ تہٕ یُتھُے چھُ یہِ اوٹ بَناوُن۔ تہٕ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، اوٹ نہ چھُ زیادٕ توٚن تہٕ نہ چھُ زیادٕ خۄشِک۔ تہٕ وۄنۍ گوٚو، یہِ اوٹ چھِ اَتھَن لاران، تِکیٛازِ یہِ چھِ مایہِ دار مَکٲے۔ تہٕ مَکاے اوٹ اوس اَسہِ سُے مَکاے اوٹ، یُس آبہٕ گرٛٹہٕ منٛز چھُ بَناونہٕ یِوان۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھَس تِلہٕ قطرٕ تہٕ وۄنۍ تُلہٕ بہٕ یہِ ٲٹۍ دۄگُل تہٕ اَتھ بَناوٕ بہٕ ہَنا پیٖر ہیوٗ، تھوڑا سا دِمَس شیپ۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ کَتھ بیٚیہِ زِ یُس یہِ مَکٲے چھِ آسان، لیٚدٕر مَکٲے یا وۄزٕج مَکٲے، یَتھ یہِ لیٚدُر اوٹ چھُ نیران، یہِ چھِ بَڑٕ سپیشَل مَکٲے آسان۔ اَتھ چھُ پَنُن ٹیسٹ آسان، لَذت آسان، ذایقہٕ آسان تیوٗتاہ اَصٕل۔ تہٕ یہِ چھِ یِوان ماچھَس سۭتۍ تہِ پَتہٕ یہِ ژوٚٹ کھٮ۪نہٕ۔ یا گٮ۪و ترٛاووس یا تیٖل ترٛاووس، یہِ چھِ بَنان بَڑٕ سپیشَل۔ تُہۍ وٕچھِو برٛونٛہہ کُن ژۄچہِ کِژھ سپیشَل چھِ اَتھ بَنان، اَتھ آبہٕ گرٛٹہٕ کِس ٲٹِس۔ برٛونٛہہ کالہِ چھِ آبہٕ گرٛٹسٕے منٛز ٲسمٕتۍ اوٹ پیٖسان۔ دَپان، یہِ آبہٕ گرٛٹُک اوٹ چھُ شوٚد تہٕ صاف تہٕ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد آسان۔ اَتھ منٛز چھُنہٕ پاوَر یِوان استعمال کرنہٕ کینٛہہ تہٕ یہِ چھِ آبَس پٮ۪ٹھ یِوان پیٖسنہٕ یہِ اوٹ، تہٕ گرٛٹہٕ چھُ آسان آبَس پٮ۪ٹھ تَمہِ طریٖقہٕ زِ یہِ چھُ اَتھ مکایہِ، توٚملَس یا واریاہ قٕسٕم چھِ ٲسمٕتۍ برٛونٛہہ پیٖسان آٹہِ باپتھ۔ دالہٕ والہٕ کٕنٕک، تہٕ تِم چھِ ٲسمٕتۍ اَتھ آبہٕ گرٛٹَس منٛز پیٖسان۔ تہٕ آز کل تہِ چھِ یہِ رٮ۪وایت جٲری، مگر کَتہِ، بانڈی پورہَس منٛز، سوپورَس منٛز نہٕ کینٛہہ۔ تہٕ شُکُر اللہ تعالیٰ ہَس کُن، أسۍ تہِ چھِ واتان یہِ اوٹ یور تہٕ أسۍ تہِ چھِ اَمہِ نعمتُک لطف تُلان۔ شُکُر تہٕ ثنا رب العالمیٖنَس کُن۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ ٲٹۍ پیٖر کِتھ کٔنۍ ترٛوو مےٚ اَتھ پالتھیٖنَس منٛز تہٕ پٮ۪ٹھٕ ترٛوو مےٚ اَتھ یہِ بیٛاکھ حِصہٕ پالتھیٖنُک۔ تہٕ وۄنۍ چھُ اَتھ اَتھٕ سۭتۍ یِتھ کٔنۍ شیپ دِنۍ۔ وۄنۍ چھُ اَتھ اَتھٕ سۭتۍ یِتھ کٔنۍ ہنا پرٛٮ۪س ہیوٗ دیُن۔ تُہۍ وٕچھِو زِ أتھی بَنہِ اَتھ اَکھ بٔڑ ژوٚٹ۔ اگر أسۍ یَژھو نا بٔڑ ژوٚٹ بَناوٕنۍ، تہٕ اَمے طریٖقہٕ ہٮ۪کو أسۍ یہِ بٔڑ ژوٚٹ بَنٲیِتھ۔ تُہۍ وٕچھتو کِتھ کٔنۍ چھَس بہٕ یہِ ژوٚٹ بَناوان۔ یہِ ژوٚٹ بَنہِ بِلکُل تٔنۍ۔ وۄنۍ گوٚو، یُس تۄہہِ پَسنٛد آسہِ، مَکاے ژوٚٹ چھِ موٚٹ تہِ گژھان اَصٕل مَزٕدار لَگان تہٕ تٔنۍ تہِ چھِ لَگان مَزٕدار۔ وۄنۍ گوٚو، ییٚلہِ موٚٹ بَناوو، تیٚلہِ گژھِ زیادَے پَہَن تٔرنی تٔرنی آسٕنۍ، یعنی کہِ دوٚیمہِ کالہٕ ییٚلہِ بَنایہِ، صُبحَس ییٚلہِ کھٮ۪مو، پَتہٕ چھُ لَگان یِمَن زیادَے مَزٕ۔ مَکاے ژۄچہِ، گارِ ژۄچہِ ییٚلہِ بیٚیہِ چھِ گژھان، ٹھنٛڈٕ چھِ گژھان، توٚملہٕ ژۄچہِ تہِ، تِمَن تہِ چھُ پَتہٕ یِوان زیادَے ہَنا مَزٕ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان ژوٚٹ کِژھ بَنٲو مےٚ۔ ییٖژاہ بٔڑ ژوٚٹ ہٮ۪کو أسۍ برابر تایہِ پٮ۪ٹھ ترٛٲیِتھ، تہٕ ییٖژاہ بٔڑ مَکاے ژوٚٹ بَنہِ بِلکُل آسٲنی سان۔ تِمہٕ ہمشیٖرٕ یِم وَنان چھِ زِ اَسہِ چھَنہٕ تَگان بَناونی، اَسہِ چھِنہٕ بَنٲنی، ٹھیٖکٕے چھَنہٕ گژھان، تِم تھاوَن دھیان۔ وۄنۍ گوٚو، تۄہہِ آسہِ نہٕ زٕہٕنۍ تہِ بَنٲومٕژ، تہٕ وۄنۍ ییٚلہِ تُہۍ دۄیہِ ترٛیٚیہِ پھِرِ ٹرٛاے کٔرِو، تۄہہِ تَگہِ بِلکُل اَصٕل پٲٹھۍ مَکاے ژوٚٹ بَناوٕنۍ۔ تہٕ بیٚیہِ وٕچھزیو یہِ ویٖڈیو دۄیہِ ترٛیٚیہِ پھِرِ۔ تُہۍ وٕچھتو، یَپٲرۍ اوٚن مےٚ یہِ لنٛچ باکٕس، تہٕ اَمہِ سۭتۍ کٔر مےٚ اَتھ اَکھ ژوٚٹ کَٹ، تِکیٛازِ ژوٚٹ بَنے واریاہ بٔڑ، تہٕ بہٕ بَناوٕ لۄکچے لۄکچے ژۄچہِ، تاکہِ یِمَن گژھِ بِسکِٹٕکۍ پٲٹھۍ گول شیپ۔ تہٕ اَمہِ مۄکھٕ کٔر مےٚ یِم لنٛچ باکٕس سۭتۍ کَٹ۔ بَنے نا اَکھ ژوٚٹ۔ وۄنۍ یُس باقٕے ٲٹۍ ہن روٗز نا، اَتھ بَناوٕ بہٕ مَکایہِ کِتٕنۍ۔ وٕچھتو کَمہِ سۭتۍ۔ گِلاسَس موٚتھ مےٚ تھوڑا سا تِلہٕ قطرہ دٔنٛدرِ۔ بسم اللہ کٔرِتھ تُلہٕ بہٕ اَتھ یِمہٕ کِتٕنۍ اَمے گِلاس سۭتۍ۔ وٕچھتو تُہۍ، یِم کِتٕنۍ کِتھۍ سٕپیشَل چھِ بَنان۔ ماشاء اللہ، ماشاء اللہ۔ بِلکُل آسان چھُ، کٕہٕنۍ تہِ مُشکِل چھُنہٕ۔ وۄنۍ گوٚو، یِمو نہٕ زٕہٕنۍ آسہِ ٹرٛاے کٔرمٕژ، تِم کَرَن دۄیہِ ژورِ پھِرِ ٹرٛاے، پَتہٕ ہیٚکِو تُہۍ بِلکُل اَتھٕ سۭتۍ تہِ مَکاے ژوٚٹ بَنٲیِتھ۔ یہِ نہ چھُنہٕ تیوٗتاہ مُشکِل مَسلہٕ۔ تُلۍتوس أنٛدۍ أنٛدۍ پَتہٕ یہِ ٲٹۍ ہن تھوٚد تہٕ حِساب سان، وارٕ وارٕ دھیان سان۔ تہٕ پَتہٕ وٕچھزیو تُہۍ، بہٕ کِتھ کٔنٮ۪تھ ترٛاوٕ یہِ تایہِ پٮ۪ٹھ یہِ ژوٚٹ بِلکُل آرام سان۔ اَتھ چھَنہٕ دَب دَب کَرٕنۍ کِہیٖنۍ تہِ، تیٚلہِ پھٕٹہِ یہِ ژوٚٹ۔ تِکیٛازِ مَکاے آٹِچ کالٹی چھِ یِہوٚے زِ اَتھ چھَنہٕ ژوٚٹ سَہَل سَہَل دَران، یا ژھٔرسٕے مَکاے ٲٹِس چھَنہٕ دَران، اَتھ چھِ ژوٚٹ بَناوٕنۍ ہَنا مُشکِل آسان۔ وۄنۍ گوٚو، مےٚ چھُ تُہٕنٛدِ باپَتھ یہِ آسان طریٖقہٕ اوٚنمُت، بَنٲیتو اَمہِ طریٖقہٕ شیٚدِس تہٕ خٲلِص مَکاے ٲٹِس ژوٚٹ تہٕ کھیٚتو۔ وٕچھتو بسم اللہ کٔرِتھ کِتھ کٔنۍ ترٛایہِ مےٚ یِم کِتٕنۍ یَتھ تایہِ پٮ۪ٹھ۔ تہٕ یِتھَے کٔنۍ چھِ بِلکُل آرام سان ییٚمہِ لِفافہٕ پٮ۪ٹھ یہِ ژوٚٹ تُلٕنۍ، اَتٮ۪ن چھُ تھاوُن دھیان۔ توٚرا تۄہہِ فِکرِ وۄنۍ؟ تِمَن چھَس بہٕ وَنان، یِم مےٚ چھِ وَنان، اَسہِ چھُنہٕ وٕنہِ تہِ تَگان بَناونہِ۔ مےٚ اوس تۄہہِ پٔتمہِ لَٹہِ تہِ ہوومُت یہِ آسان طریٖقہٕ۔ مےٚ چھِ وۄمید آز تھٲیِو تُہۍ دھیان تہٕ تُہۍ وٕچھِو ویٖڈیو اَنٛدٕ پٮ۪ٹھٕ ٲخرَس تام تہٕ بَنٲیِو تُہۍ تہِ بِلکُل آرام سان یِم مَکاے ژۄچہِ تہٕ مَکاے کِتٕنۍ۔ وۄنۍ یِم زیادٕ پَہَن تھٮ۪کان تھٮ۪کان چھِ انگریزی بولان، تِم ؤنۍتَنَس مَکاے کِٹن۔ تہٕ اَتھ کیٛاہ پَرواے چھُ؟ وۄنۍ گوٚو، کٲشِر پٲٹھۍ چھِ یِمَن لۄکچَن لۄکچَن ژۄچَن کِتٕنۍ وَنان۔ تہٕ چلو، وۄنۍ ترٛوو مےٚ یَتھ تایہِ پٮ۪ٹھٕ تِلہٕ قطرٕ ہنا۔ گۄڈٕ تہِ ہٮ۪کہو أسۍ اَتھ یہِ تِلہٕ قطرٕ ترٛٲیِتھ، تہٕ مےٚ روٗد نہٕ اَتہِ دھیان کینٛہہ، تہٕ گۄڈٕ یا پَتہٕ یہِ تِلہٕ قطرٕ ہٮ۪کو أسۍ اَتھ بِلکُل آرام سان ترٛٲیِتھ۔ تہٕ یِم ژۄچہِ ییٖتِس کالَس یہِ وۄنۍ تیار یِن، تہٕ یِمَن دِمو اَکہِ اَنٛدٕ بیٚکہِ اَنٛدٕ پھیُر۔ بَڑٕ آرام سان ییٚلہِ اَکہِ سایڈٕ تیار گژھن، تہٕ اَدٕ دِموکھ دوٚیمہِ اَنٛدٕ پھیُر۔ خامٕے ژوٚٹ چھِنہٕ تُلٕنۍ آسان کینٛہہ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ یَپٲرۍ کِنٮ۪تھ کٔر مےٚ بیٚیہِ تیٲری، بیٛاکھ اَکھ ژوٚٹ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ یِتھَے کٔنۍ ہاوٕ بہٕ تۄہہِ، یِتھ کٔنۍ مےٚ اوٚتانٮ۪تھ یہِ ژوٚٹ تہٕ کِتٕنۍ بَنٲے۔ وٕچھتو وۄنۍ ییٚتٮ۪تھ تھٲیتو دھیان، ییٚلہِ مےٚ وۄنۍ دوٚیِم ژوٚٹ چھِنہ بَناوٕنۍ، مےٚ چھُ بیٚیہِ اَتھ پالتھیٖن شیٖٹَس تیٖل مَتھُن۔ اَدٕ چھِ مےٚ ژوٚٹ اَتھ پٮ۪ٹھ بَناوٕنۍ، نَتہٕ گژھِ یہِ أتھۍ لٲرِتھ، اَتھ گژھِ ضروٗری تیٖل آسُن اَتھ پالتھیٖن شیٖٹَس۔ اَدَے چھِ اَتھ پٮ۪ٹھ دوٚیِم ژوٚٹ بَنان بِلکُل اَصٕل پٲٹھۍ، تہٕ اَدٕ چھِ یہِ اَمہِ پٮ۪ٹھ یہِ پَتہٕ ژوٚٹ یِوان تُلنہٕ پَتہٕ، وۄتھان چھِ یہِ اَصٕل پٲٹھۍ تہٕ ترٛاوان چھِ پَتہٕ تایہِ پٮ۪ٹھ پھٕٹنہٕ وَرٲے۔ یعنی کہِ تیٖل چھُ اَتٮ۪تھ ضروٗری آسان اَتھ مَتھُن۔ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ وۄنۍ یہِ پیٖر تہِ أتھۍ پالتھیٖن شیٖٹَس پٮ۪ٹھ۔ وٕچھتو ییٚمے طریٖقہٕ۔ وۄنۍ چھِ یہِ باقٕے پالتھیٖن شیٖٹ ہن اَتھ پٮ۪ٹھ ترٛاوٕنۍ۔ یعنی کہِ یہِ پیٖر گژھِ مَکاے آٹیُک پیٖر اَتھ سٮ۪نٹرَس روزُن۔ ییٚمِس نہٕ ژۄچہِ آسَن تَگان بَناونہِ، کانٛہہ تہِ ژوٚٹ، توٚملہٕ ژوٚٹ، مَکاے ژوٚٹ یا کانٛہہ تہِ ژوٚٹ، کٕنکہٕ ژوٚٹ، سُہ ہیٚکہِ ییٚمہِ آسان طریٖقہٕ پرٛٮ۪تھ کانٛہہ اَکھ ژوٚٹ بَنٲوِتھ۔ بِلکُل آرام سان تہٕ پریشٲنی ورٲے۔ ژۄچہِ مِشیٖن چھَنہٕ ییٚتٮ۪تھ مُجرٕہٕے۔ ژۄچہِ مِشیٖن کَتہِ چھِ؟ سُہ تہِ چھُ بٔلۍ کھالان اِنسانَس دِکھٕے، تَتھ چھَنہٕ ژوٚٹ گژھان تِژھ اَصٕل کِہیٖنۍ۔ تہٕ یہِ تہِ چھُ طریٖقہٕ سُپیشَل، بِلکُل آرام سان ہیٚکہِ لۄکُٹ بَچہِ تہِ یِتھ کٔنٮ۪تھ ژۄچہِ بَنٲیِتھ۔ تُہۍ چھِو وٕچھان زِ اَتھٕ سۭتۍ دیُت مےٚ اَتھ پرٛٮ۪س پرٛٮ۪س تہٕ یہِ ژوٚٹ کَرَن بہٕ اَتھٕ سۭتھی بٔڑ أتھی پٮ۪ٹھ، أتھۍ پالتھیٖن شیٖٹَس پٮ۪ٹھ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویٖورَن ہُنٛد تہہِ دِل شُکریہ ادا، یِم میٛانہِ ویٖڈیو لایِک چھِ کَران، شِیر چھِ کَران، جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن ماہِ مُبارکٕکۍ پاس تۄہہِ سارنٕے لول۔ تُہۍ چھِو مےٚ قدٕر کَران، اللہ تعالیٰ کٔرِنو قدٕر۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو میٛانہِ ویٖڈیو باقٕے سٲتھیَن سۭتۍ مُسلسل شِیر کَران، تاکہِ بیٚیہِ 5000 فالووَر تہِ گژھن کَمپٕلیٖٹ تہٕ یوٗٹیوٗب چَنلہِ ہٕنٛز سَکسٮ۪س، یہِ چھِ تُہُنٛد سَکسٮ۪س۔ تہٕ اِنشاء اللہ رحمان روزٕ بہٕ تۄہہِ سۭتۍ جان جان تہٕ بہتریٖن بہتریٖن ریسِپی شِیر کَران۔ تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ کٔرِتھ روزٕ بہٕ تۄہہِ مُسلسل لول بَران تہٕ دُعا کَران ہمیشہِ اِنشاء اللہ رحمان۔ خاص ٹایمَن چھَس بہٕ تۄہہِ دُعا کَران۔ اللہ تعالیٰ کٔرِنو تِم میٛٲنۍ نیک دُعا قبوٗل۔ تُہۍ تہِ یِم رٕتۍ دُعا منٛگان چھِو، تِم تہِ تھٲیِن اللہ تعالیٰ پنٛنہِ بارگاہہِ منٛز قبوٗل ماہِ مُبارکٕکۍ پاس۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ ژوٚٹ کِتھ کٔنۍ بَنٲو مےٚ، ییٖژاہ بٔڑ ژوٚٹ۔ ییٖژاہ بٔڑ ژوٚٹ تہِ ہٮ۪کہٕ بہٕ تایہِ پٮ۪ٹھ ترٛٲوِتھ تہٕ بہٕ ہٮ۪کہٕ یہِ تیار کٔرِتھ۔ وۄنۍ گوٚو، مےٚ چھُ تۄہہِ سۭتۍ یہِ آسان طریٖقہٕ شِیر کَرُن تِمَن ماجَن بیٚنٮ۪ن کورٮ۪ن سۭتۍ، یِمَن نہٕ مَکاے ژوٚٹ چھِ تَگان بَناوٕنۍ کینٛہہ۔ تہٕ اس لیے چھَس بہٕ تۄہہِ ہاوان زِ کَٹ کٔرِتھ کِتھ کٔنۍ بَناوو أسۍ یِم گول گول شیپ دِتھ، بِسکِٹ ہِش یا بٲگِر خانہِ ہِشہِ۔ بِلکُل زَن چھِ بیکری وان پٮ۪ٹھ آسان یِمہٕ أنۍمَژٕ، تِژھ چھِ یِمَن گول شیپ بَنان۔ تہٕ ییٚمہِ طریٖقہٕ چھُ گۄڈٕ ترٛاوُن لنٛچ ڈَبہٕ سۭتۍ کَٹ تہٕ بٔڑ ژوٚٹ بَناوٕنۍ، پَتہٕ یُس باقٕے ہَن چھِ روزان، اَتھ کَڑو یِمہٕ لۄکٕٹۍ لۄکٕٹۍ مَکایہِ کِتٕنۍ۔ وٕچھتو، یَتھ درٛاے ژور کِتٕنہِ، ماشاء اللہ، ماشاء اللہ۔ دِل چھِ گژھان خۄش۔ تُہۍ ییٚلہِ ٹرٛاے کٔرِو نا، تۄہہِ یی نہٕ پنٛنٮ۪ن اَتھَن پٮ۪ٹھ یقیٖنٕے زِ تۄہہِ بَنایوا یِم مَکایہِ ژۄچہِ۔ اِنسان چھُنہٕ اورَے آسان کٕہٕنۍ تہِ کٲم ہیٚچھِتھ آمُت۔ دُنیاہَس پٮ۪ٹھ چھِ آسان کوٗشِش کَرٕنۍ، ہیٚچھُن چھُ آسان۔ مےٚ چھِ وۄمید وۄنۍ یِم نہٕ مےٚ مَکایہِ ژۄچَن فرمٲیش کینٛہہ، تِکیٛازِ مےٚ چھِ پَرُس تہِ تۄہہِ سۭتۍ مَکایہِ ژۄچَن ہٕنٛز اَکھ ویٖڈیو شِیر کٔرمٕژ۔ تہٕ آز کٔر مےٚ دوٚیِم، تہٕ وۄنۍ گوٚو یُس ترٛیٚیِم ویٖڈیو آسہِ، اِنشاء اللہ رحمان، زِندگٲنی ٲس برونٛٹھَس، تہٕ سُہ آسہِ بِلکُل، تَتھ منٛز ہاوٕ بہٕ تۄہہِ اَتھٕ سۭتھی زِ مَکایہِ ژۄچہِ کِتھ کٔنۍ کَرو أسۍ اَتھٕ سۭتۍ۔ فی الحال کٔرۍتو تُہۍ ییٚمہِ طریٖقہٕ ٹرٛاے، اِنشاء اللہ رحمان۔ مےٚ چھِ وۄمید زِ تُہۍ تہِ بَنٲیِو مَکایہِ ژۄچہِ اَکہِ دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ ٹرٛاے کٔرِتھ یِتھَے کٔنۍ، تہٕ یعنی کہِ تَتھ منٛز کَرو نہٕ یہِ ٹیکنیٖک اِستعمال کینٛہہ، تہٕ تَتھ منٛز ہاوٕ بہٕ تۄہہِ بدل طریٖقہٕ، اِنشاء اللہ رحمان۔ زِندگٲنی گژھِ آسٕنۍ، دُعا کٔرۍزیو تُہۍ تہِ مےٚ، بہٕ تہِ کَرٕ تۄہہِ دُعا۔ تُہۍ چھِو وٕچھان یَپٲرۍ کِنۍ زِ یِمَن مَکایہِ ژۄچَن دیُت مےٚ پھیُر، اَکہِ اَنٛدٕ ییٚلہِ یہِ پوٗرٕ آیہِ نا، اَدٕ دیُت مےٚ اَتھ بیٚکہِ اَنٛدٕ پھیُر۔ اَتھ چھُ پھیُر دیُن بَڑٕ آرام سان، یہِ گژھِ نہٕ پھٕٹٕنۍ کینٛہہ۔ تُہۍ وٕچھِو مَکایہِ ژۄچہِ تہٕ مَکایہِ کِتٕنۍ کِتھ کٔنۍ گٔے تٔنۍ تٔنۍ تیار۔ وۄنۍ تُلوکھ یِم تایہِ پٮ۪ٹھ تھوٚد تہٕ تھاووکھ فی الحال پلیٹَس پٮ۪ٹھ، تہٕ اَتھ تایہِ پٮ۪ٹھ ترٛاوٕ بہٕ بیٛاکھ ژۄچہِ ہن، یُس مےٚ بَنٲو، بیٚیہِ یِمہٕ مَکایہِ کِتٕنۍ۔ بسم اللہ کٔرِتھ تایہِ ترٛوو مےٚ گۄڈٕنٮ۪تھ تِلہٕ قطرٕ، تیٖل یا گٮ۪و، یُس تۄہہِ پَسنٛد آسہِ۔ بَٹر تہِ اگر یژھِو تہٕ سُہ تہِ ہیٚکِو تُہۍ ترٛٲیِتھ۔ اَمہِ پَتہٕ ترٛٲے مےٚ وۄنۍ یِم مَکایہِ کِتٕنۍ أتھۍ پٮ۪ٹھ وارٕ وارٕ۔ تُہۍ وٕچھِو، ییٚتٮ۪تھ چھِ پالتھیٖن شیٖٹ پٮ۪ٹھ آسان بَڑٕ احتیاط سان یہِ ژوٚٹ یا یہِ مَکایہِ کِتُن اَمہِ پٮ۪ٹھ تُلُن۔ یہِ چھُنہٕ ہُکہٕ آسان تُلُن کینٛہہ، یہِ چھُ آسان بِلکُل آرام سان تُلُن، تاکہِ یہِ ژھیٚنہِ نہٕ کینٛہہ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ۔ چوٗنٛکہِ ویٖڈیو ہیٚکہِ ہا مےٚ شارٹ تہِ بٔنِتھ، وۄنۍ گوٚو تِمَن ہمشیٖرَن باپَتھ کٔر مےٚ ویٖڈیو تھوڑا لینٛگتھی پَہَن، یِم دَپان چھِ، اَسہِ چھَنہٕ تَگان مَکایہِ ژۄچہِ توتہِ بَناونی۔ تہٕ وۄنۍ ہوو مےٚ تۄہہِ آز تفصیٖل سان، اِن ڈِٹیل، فُرصت سان۔ ویسے ٲس نہٕ مےٚ پٔتمہِ ؤری کِس مَکایہِ ژۄچہِ ہٕنٛدِس ویٖڈیوَس منٛز کانٛہہ تہِ کٔمی تھٲومٕژ۔ تہٕ چلو، وۄنۍ تۄہہِ چھُو مےٚ پٮ۪ٹھ توقع تہٕ تۄہہِ بَناونٲوٕس بیٚیہِ بہٕ آز یہِ مَکایہِ ژۄچَن ہٕنٛز ویٖڈیو۔ وٕچھتو تُہۍ، یِتھ کٔنۍ چھِ وارٕ وارٕ آسان یہِ مَکایہِ ژوٚٹ تُلٕنۍ۔ ماشاء اللہ، ماشاء اللہ، ییٖتِس کالَس مۄکلایہِ مےٚ سارے مَکایہِ ژۄچہِ تہٕ مَکایہِ کِتٕنۍ بَنٲیِتھ۔ وٕچھتو تُہۍ، مَکایہِ ژۄچہِ کِژھ شوٗب دار گٔے، مَکایہِ کِتٕنۍ تہِ کِتھۍ مٲرۍ مٔنٛدۍ گٔیہِ۔ مےٚ چھِ وۄمید زِ آز آسہِ تۄہہِ سَمٕجھ آمُت تِمَن ویٖورَن، یِمَن نہٕ پٔتمِس ویٖڈیوَس منٛز سَمٕجھ اوس آمُت کینٛہہ، أسۍ کِتھ کٔنۍ بَناوو مَکایہِ ژۄچہِ۔ آز کَرَن تِم کوٗشِش، گۄڈٕ بَناوَن کِتٕنۍ، پَتہٕ بَناوَن ژۄچہِ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔